معزز، قابل قدر، بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ و احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تہلیلات، یِم شوٗبن تٔمِس وحدہ لا شریک ذاتس کُن، یُس سون خالق تہٕ مالک چھُ اور ییٚمِس رب العالمین کُن تمام مخلوقات چھِ کران تعریف، تمام مخلوقات چھِ پننہِ پننہِ اندازٕ تٔمِس رب سٕنٛدِ حمد و ثنا بیان کران۔ اور بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، یِم سٲنۍ آقا تہٕ مولا چھِ اور یِہِنٛدۍ أسۍ داغدار چھِ اور یَتھ داغدٲری پٮ۪ٹھ أسۍ فخر تہٕ ناز چھِ۔ معزز سامعین، آز چھُ اَسہِ موضوع چلان شہادت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یہِ تۄہہِ پٔتمِس خطبس اندر بوٗز، شہید گٔے کۭتیاہ، مگر کینٛہہ شہادت چھِ اسلامس اندر تمہِ آیہِ یاد یِوان کرنہٕ، یۄس اکھ الگ شہادت چھِ۔ مثلاً، اکھ شان چھُ شہادتس یہِ حٲصِل کہِ شہید چھُ انسان تمہِ ساتہٕ یِوان گٔنٛزراونہٕ، ییٚلہِ اکھ شخص شہید گژھان چھُ۔ مگر سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ چھُ تِمن شہداہن اندر یہِ شہادت، ییٚمہِ ساتہٕ یِم زندگی حیٲتی اندر، یہِ ٲسۍ ظٲہری حیٲتی اندر، تمہِ ساتہٕ گٔے یِہنٛز شہادت مشہوٗر۔ تِکیازِ برونٛٹھٕے فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ سپدن شہید۔ اور یِتھے پٲٹھۍ ییٚلہِ سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ امیر المومنین، خلیفہ سوم، سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ سٕنٛدِ مقام تہٕ مرتبٕچ کتھ کرو، امہِ کھۄتہٕ کیٛاہ مقام گوٚژھ آسُن کہِ ییٚمِس رسول خدا صلی اللہ علیہ وسلم دِیہِ پننہِ زٕ کورِ، زٕ دختر نکاحس منٛز۔ ہاں؟ آدم سے لے کر سیدنا عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام تک، یِمن تہِ پیغمبرن دختر آسہٕ۔ اور کٲنٛسہِ شخصس چھُنہٕ یہِ مقام وُنیُک تام میوٗلمُت، اوٚتام میوٗلمُت کہِ کٲنٛسہِ شخصس کیٛاہ آسن زٕ دختر کٲنٛسہِ نبیَن عطا کرِمَژ نکاح۔ صرف چھُ وٲحد سیدنا عثمان ابن عفان رضی اللہ عنہ۔ توے چھُ أمِس لقب میلان ذی النورین، زٕ نوٗرو۔ تہٕ بہرحال، اسامہ بن زید رضی اللہ تعالیٰ عنہ، چونکہ تمہیدٕچ کتھ کرو گۄڈٕ، کتھ چھِ أسۍ کران شہادت، یُس اَسہِ موضوع چلان چھُ، شانس متعلق کرو بیان۔ شانٕے چھِ چلان، شان سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ حسن اوس تمہِ آیہِ سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ حضرت سیدنا اسامہ ابن زید رضی اللہ تعالیٰ عنہ، یُس غلام زاد اکھ اوس، در خدمت جناب محمد رسول اللہ۔ أمِس چھُ اَکہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم فرماوان، کیٛاہ تام سالن چھُ گژھان تیار در خدمت جناب محمد رسول اللہ۔ نبی صٲبنِس دولت خانس اندر چھُ کیٛاہ تام نوٚو، کیٛاہ تام ڈِش گژھان تیار، نوٚو کیٛاہ تام سالن گژھان تیار۔ چونکہ سارنٕے دخترن سۭتۍ اوس محبت کران جناب محمد رسول اللہ۔ تمامو منٛز ٲس زیادٕ ٹٲٹھ کۄس؟ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ مگر چونکہ دختر آسہٕ سارے، امہِ ساتہٕ چھُ حضرت رقیہ رضی اللہ تعالیٰ عنہا نکاحس اندر حضرت سیدنا عثمان ابن عفان رضی اللہ۔ یِمو کوٚر تمہِ ساتہٕ انتقال، ییٚمہِ ساتہٕ جنگِ بدر اوس چلان۔ تِکیازِ توے گٔے نہٕ جنگِ بدرس اندر شریک سیدنا عثمان ابن عفان رضی اللہ عنہ۔ یِمن فرموو نبی پاک صلی اللہ علیہ وسلم، اَمہِ ساتہٕ ٲس تکلیفس اندر حضرت رقیہ رضی اللہ تعالیٰ عنہ۔ أمِس فرموو نبی پاک صلی اللہ علیہ وسلم، ژٕ کر أمۍ سٕنٛزٕے خبر گیری، أمۍ سٕے نِش روز، ژےٚ چھُے نہٕ جہادس نیرُن جنگِ بدر۔ اور ییٚلہِ وۄنۍ واپس آو، یُس مالِ غنیمت اوس، اتہِ آو اتھ مالِ غنیمتس منٛز کٔرۍ شریٖک نبی پاک صلی اللہ علیہ وسلم سیدنا عثمان ابن عفان۔ یعنی أمِس فرموو، یہِ گوٚو نہٕ جنگس اندر شریٖک کینٛہہ بظٲہِر، مگر نبی پاک صلی اللہ علیہ وسلم کٔرۍ شریٖک۔ توٚت گژھِ نہٕ، توٚت گٔے نہٕ، مگر چونکہ حضور صلی اللہ علیہ وسلمن چھُ ربن یہِ اختیار دیُتمُت، یِم گٔے نہٕ توٚت۔ یِمن اوس نبی صٲبُن اجازت، تُہۍ بِہِو گری، تُہۍ کٔرِو تٔمۍ سٕنٛز، کٔمۍ سٕنٛز خبر گیری؟ حضرت رقیہ رضی اللہ عنہ، یا پننہِ گرٕ واجنہِ۔ یا سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ ٲس کیٛاہ ٲس؟ گرٕ واجِنۍ، نبی پاکن ہٕنٛز دۄختر حضرت رقیہ رضی اللہ عنہ۔ اور اتٮ۪ن روٗزِتھٕے میوٗل أمِس، کوٚر اللہ تعالیٰ ہن تتھ ثوابس منٛز شریٖک، یُس ثواب کمن اوس؟ جنگِ بدرٕ کٮ۪ن مُجاہدن۔ اور مالِ غنیمتس اندر أمِس تہِ آو برابر پنُن حصہٕ دِنہٕ، یوٗتاہ حصہٕ تِمن صحابن دِنہٕ آو، یِم کتہِ ٲسۍ؟ جنگِ بدرس اندر سُے حصہٕ آو دِنہٕ کٔمِس؟ سیدنا عثمان رضی اللہ عنہ۔ اور اکہِ ساتہٕ چھِ یِتھے پٲٹھۍ ڈِش گژھان تیار، کیٛاہ تام کھٮ۪نہٕ چیٖز گژھان تیار، در خدمت جناب محمد عربی، در دولت اقدس جناب محمد عربی۔ اسامہ ابن زید رضی اللہ تعالیٰ عنہ فرماونہٕ یِوان، یہِ اکھ حصہٕ نہٕ کٔمِس؟ چونکہ تمامن آو نہٕ نِنہٕ۔ نبی پاک صٲبنہِ یِم تہِ دۄختر آسہٕ، یِم تہِ رشتہٕ دار، یِمن آو سارنٕے نِنہٕ۔ اور اکھ حصہٕ آو کٔمِس نِنہٕ؟ عثمان غنی سٕنٛز، یعنی حضرت رقیہ صاحب۔ اسامہ بن زید ییٚلہِ ووت، أمۍ کوٚر یہِ پیش یِہنٛدِس خدمتس اندر۔ امہِ پتہٕ لوٚگ تھلہِ تھلہِ وٕچھنہِ یِمن دۄشوٕنی منٛز۔ کمن؟ سیدنا عثمان رضی اللہ تعالیٰ عنہ تہٕ حضرت رقیہ۔ تاریخ خلفاء اندر چھُ حدیث، چونکہ امہِ ورٲے چھُ باقین کتابن اندر تہِ، مگر چونکہ امام جلال الدین سیوطی الشافعیَن چھُ اوٚنمُت تاریخ خلفاء اندر۔ فرماوان، ییٚلہِ اورٕ واپس آو، وُنہِ کوٚر نہٕ أمۍ عرض۔ یہِ لوٚگ تھلہِ تھلہِ وٕچھنہِ دۄشوٕنی ہٕنٛدٮ۪ن رویَن بارس۔ ییٚلہِ اورٕ واپس آو، نبی پاکن فرمونس اورے، فرمونس، اے اسامہ ابن زید رضی اللہ تعالیٰ عنہ، کیٛاہ وُچھتھا تِہنٛدِس رویَن بارس؟ اہن حض یا رسول اللہ۔ کیٛاہ دُنیاہس منٛز چھا یُتھ جورٕ کانٛہہ؟ یُتھ جورٕ چھُ سیدنا عثمان ابن عفان تہٕ حضرت رقیہ۔ کیٛاہ کٲنٛسہِ چھا یُتھ حُسن دُنیاہس منٛز؟ کیٛاہ چھا یُتھ جورٕ زانٛہہ نظرِ گوٚمُت حُسن وول، یُتھ حُسن کمن چھُ؟ یِمن دۄن بٲژن عرض کوٚر، نہ حض یا رسول اللہ۔ یعنی یوٗتاہ اوس حُسن، امہِ حُسنُک، امہِ حُسنٕکۍ کٔرۍ تعریف جناب محمد عربی۔ یِتھۍ ٲسۍ یِم حُسن۔ اور أمۍ سُنٛد اوس سیدنا عثمان رضی اللہ تعالیٰ عنہ اکھ اولاد۔ کیٛاہ اوس؟ اکھ اولاد۔ ییٚمِس ناو اوس حضرت عبداللہ۔ یہِ تہِ چھُ برابر تِمن نواسنٕے اندر، أمِس تہِ اوس سُے مقام یُس کٔمِس اوس؟ مطلب تِمنٕے نواسن اندر اوس شٲمِل، مقامٕچ چھِ الگ کتھ، مطلب تِمنٕے نواسن۔ سُے نواس اوس یہِ تہِ، یُس نواس چھُ کُس؟ امام حسن تہٕ امام۔ بہرحال، توے ٲس أمِس کُنیت تہِ یِوان وننہٕ، امام حسین، سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ، یِمن اوس یِوان وننہٕ ابو عبداللہ۔ عبداللہ سُنٛد باب، عبداللہ سُنٛد باب، ابو عبداللہ رضی اللہ تعالیٰ۔ تہٕ بہرحال، ییٚلہِ یِمو کوٚر انتقال، امہِ پتہٕ چھُ دوٚیِم نکاح گژھان کٔمِس سۭتۍ؟ حضرت اُمِ کلثوم رضی اللہ عنہا۔ منافق، کٲفرو نہٕ کینٛہہ، کمو؟ منافقو، منافقو۔ یِمن دِلس اندر یہِ بغض اوس، بغض اوس۔ ہے، دوٚیِم تہِ آیا عطا کرنہٕ؟ دوٚیِم دۄختر تہِ کرا عطا رسول خدایَن کٔمِس؟ عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ اور مشہوٗر حدیث، رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ گوشن منٛز یہِ کتھ وٲژ، یہِ منافقانہٕ کتھ وٲژ یہِ منافقن ہٕنٛز، نبی پاک صلی اللہ علیہ وسلم دیُت تِمن ییٚمہِ آیہِ جواب، فرموونکھ، زٕ کیٛاہ گٔے؟ اگر 40 کورِ تہِ مےٚ آسان، 40 وَنۍ کرٕ ہا۔ یہ کیا بات ہے میرے سیدنا عثمان بن عفان؟ یہِ کَمہِ موٗجوٗب؟ اَتھ کیٛاہ وجہ چھُ؟ یہِ چھُ اکھ کورِ مول، عام کورِ مٲلِس سٕنٛز کتھ کران۔ اکھ کورِ مول دی تٔمسٕے پنٕنۍ کوٗر، ییٚمِس پٮ۪ٹھ اعتبار آسہِ۔ دولت نہٕ کینٛہہ، اصل نہٕ کینٛہہ، کِہیٖنۍ چھُنہٕ، مگر بوٚڑ چیٖز کیٛاہ چھُ؟ اعتبارٕے چھا؟ ہاں؟ اعتبارٕے چھا؟ تِکیٛازِ مول چھُ پننہِ جِگرُک ٹُکڑٕ دِوان، دی تٔمِس۔ اِنسان چھُ اکھ قۭمتی چیٖز، اگر دی، یہِ اگر نہٕ امانت کٲنٛسہِ اَتھِ تھاوُن آسہِ، یہِ تھایا بے ایمانس اَتھِ کِنہٕ یہِ تھایا تٔمِس اَتھِ یُس نہٕ امانتس رٲچھ کرِ کِہیٖنۍ، یہِ تھایہِ تٔمِس اَتھِ امانت یُس امانتس رٲچھ کرِ۔ یہِ چھُنہ اگر عام کانٛہہ قۭمتی چیٖز آسہِ۔ مگر مےٚ باسان، تمام دولت کھۄتہٕ چھِ بٔڑ دولت أکِس مٲلِس آسان کۄس؟ کوٗر۔ یہِ چھُ تیُتھ، اتھ برابر چھَنہٕ دولت، اتھ برابر چھُنہٕ کانٛہہ امانت۔ یہِ چھُ تَمہِ ساتہٕ یہِ مول زانان، ییٚمہِ ساتہٕ أکِس کورِ چھُ یہِ وِدا کران پننہِ گرٕ منٛز۔ تٔمِس نفرس، تٔمِس لڑکس چھُ کرُن حوالہٕ، ییٚمِس سۭتۍ نہٕ کُنہِ ساتہٕ بعضے کانٛہہ رشتہٕ تہِ چھُ آسان۔ ما چھُ آسان؟ أمِس چھُ یہِ پنٕنۍ کوٗر دِوان، مگر یہِ کیٛاہ زانہِ؟ یہِ چھُ بروسہٕ أمِس پٮ۪ٹھ، چھُنہ؟ مگر ییٚلہِ وۄنۍ رسول خدا صلی اللہ علیہ وسلم فرمایے، زٕ کیٛاہ گٔے؟ اگر مےٚ 40 کورِ تہِ آسان، 40 وَے دِمہٕ ہا، یکے بعد دیگر سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ گوٚو رسول خدا صلی اللہ علیہ وسلمس کوتاہ اعتبار چھُ کٔمِس پٮ۪ٹھ؟ یہِ چھِ اعتبارٕچ کتھ۔ یہِ چھُنہٕ بدل کُنہِ کتھ، کُنِچ کتھ کینٛہہ، بلکہِ یہِ چھِ اعتبار رسول خدا صلی اللہ علیہ وسلمس کٔمِس پٮ۪ٹھ؟ سیدنا عثمان رضی اللہ عنہ۔ تہٕ بہرحال، تٔمِس عثمان ابن عفان سٕنٛز کیٛاہ کتھ کرو أسۍ؟ أمۍ سٕنٛز کیٛاہ شان کرو بیان؟ ییٚمِس عثمان ابن عفان رضی اللہ تعالیٰ عنہس متعلق فرمو رسول خدا صلی اللہ علیہ وسلمو کہ یُس هذا ید عثمان، صلح حدیبیہ کِس مقامس پٮ۪ٹھ فرمون، هذا ید عثمان۔ عثمان غنی چھُ کتہِ؟ مکس اندر۔ یہِ چھُ ڈیلیگیشن ہیٚتھ گوٚمُت، یہِ چھُ سفیر بٔنِتھ گوٚمُت۔ یہِ چھُ سفیر بٔنِتھ گوٚمُت۔ تتہِ کوٚر أمۍ نبی صٲبنہِ عشقُک مقام بُلند۔ اور ییٚتہِ چھُ صلح حدیبیہ کِس مقامس پٮ۪ٹھ بُلند گژھان شانِ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ یہِ کتھ، یہِ فرمان فرمٲیِتھ کہ ییٚلہِ تمامو کٔر بیعت در اقدس، در دست پاک جناب محمد عربی صلی اللہ علیہ وسلم، اور نبی پاک صلی اللہ علیہ وسلم تُل پنُن دست مبارک، بیٚیہِ کِس دست مبارکس پٮ۪ٹھ، هذا ید عثمان۔ یہِ چھُ عثمان غنی سُنٛد۔ یعنی نبی صٲبن فرموو پننِس دست مبارک، یہِ چھُ عثمان غنی سُنٛد۔ امہِ کھۄتہٕ کیٛاہ شان؟ تہٕ بہرحال، ییٚمہِ ساتہٕ وۄنۍ، چونکہ شہادت چھِ أسۍ کتھ کران، ییٚمہِ ساتہٕ وۄنۍ یِمو خارجیو اکھ سُہ رویہ کوٚر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدِس ذاتس۔ اور وۄنۍ ییٚلہِ بے ہوش گٔژھِتھ آے واتناونہٕ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ اتھ دولت خانس اندر، اتہِ چھُ ہوش یِتھ چھُنہٕ سیدنا عثمان غنی کِہیٖنۍ تہِ فرماوان، بلکہِ فرماوان کیٛاہ؟ مےٚ ؤنۍتو، مدیٖنہٕ کٮ۪ن لُکن ما ووت کانٛہہ؟ یہِ چھُ ہنگامہ اتہِ گوٚو، امہِ سۭتۍ ما ووت مدیٖنہٕ کٮ۪ن لُکن کانٛہہ تکلیف؟ مدیٖنہٕ کٮ۪ن لُکن ما ووت کانٛہہ تکلیف؟ گوٚو گۄڈٕنیتھ یتھ مدیٖنس سۭتۍ محبت اوس کران جناب محمد عربی، تہٕ تمہِ مدیٖنٕچ فکر سیدنا عثمان غنی رضی اللہ عنہ۔ دوٚپُس، پنُن غم، پنُن تکلیف کرٕ بہٕ برداشت، مگر مدیٖنہٕ کٮ۪ن لُکن گوٚژھ نہٕ تکلیف واتُن۔ امہِ ساتہٕ تہِ خیال روزُن، امہِ ساتہٕ تہِ یُتھ باہوش روزُن۔ مگر یُس تہِ وۄنۍ نَیہِ دۄہُک آفتاب کھسان، ظُلم گٔے نہٕ بنٛد کینٛہہ، ستم گٔے نہٕ بنٛد کینٛہہ، تکالیف گٔے نہٕ بنٛد کینٛہہ، بلکہِ یُس تہِ وۄنۍ نوٚو دۄہ یِوان چھُ، ییٚمہِ تہِ نَیہِ دۄہُک آفتاب نیران چھُ، نٔے نٔے ستم، نٔے نٔے تکلیف چھِ سیدنا عثمان غنی سٕنٛدِ خٲطرٕ یِوان۔ کٔہٕنٛدِ طرفہٕ؟ خارجی۔ یِم پننِس پانس ونان أسۍ چھِ شیعیانِ علی، یِم پننِس پانس ونان أسۍ چھِ علی سٕنٛز جماعت۔ خلافت حقدار چھُ سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ نہ ٲسۍ یِم مانان سیدنا ابوبکر صدیق سٕنٛز خلافت، نہ ٲسۍ مانان سیدنا عمر فاروق سٕنٛز خلافت، تہٕ نہ حضرت سیدنا عثمان ابن عفان رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛز خلافت۔ یِمن اولین پٮ۪ٹھے اتھ خلافتس مُخٲلف، یِمن خلافتن مُخٲلف۔ اور یِمن نادانن ییٚلہِ اگر یِم پننٮ۪ن کتابن اندر تہِ پرن، سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم رضی اللہ تعالیٰ عنہ، یِم ٲسۍ گۄڈنِکۍ آسان ووٹر، یتھ أسۍ ونو، گۄڈنِکۍ حمایتی یِہنٛدِس خلافتس۔ ییٚلہِ تہِ یِم تہِ خلیفہٕ ترٛےٚ بنے اوٚتامتھ، تِمن کوٚر سپورٹ گۄڈٕ کٔمۍ؟ سیدنا علی کرم اللہ تعالیٰ۔ تہٕ لہذا چھنہٕ یہِ اہل سنت والجماعت شان۔ اہل سنت والجماعت شان چھُ یہِ، یِم چھِ صحابن تہِ پنُن درجہٕ دِوان اور صحابن تعریف کرنہٕ سۭتۍ چھِنہٕ اہل بیتن مٔشراوان، اور اہل بیتن ییٚلہِ تعریف کران، تَمہِ سۭتۍ چھِنہٕ صحابہ یِمن مٔشِتھ گژھان۔ سارنٕے چھُ پنُن۔ اتھ دوران، چونکہ ایام محاصرہ ییٚلہِ وۄنۍ ییٚلہِ وۄنۍ قٲد آیہِ کرنہٕ پننِسٕے دورس منٛز، نظر بند، اجازت چھُنہٕ نٮ۪بر نیرنس۔ ییٚلہِ وۄنۍ قٲد آیہِ کرنہٕ، پرٛٮ۪تھ دۄہ چھِ یِم خارجی یِوان، یِم چھِ نوٚو نوٚو اکھ تکلیفا ہٮ۪تھ یِوان سیدنا عثمان غنی رضی اللہ عنہ۔ اتھ دوران آے کینٛہہ صحابی، حضرت مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ اور باقی صحابی تہِ آے۔ سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم تہِ درٛاے۔ مگر تِموٕے لُکو، تِمو یِم پننِس پانس ونان ٲسۍ کٕہٕنٛز جماعت، علی سٕنٛز، یِم نا پننِس پانس ونان ٲسۍ علی المرتضیٰ حمایتی، تِموٕے دیُت نہٕ عثمان غنی سُنٛد تِمن اَصل۔ تِم تہِ آیہِ نہٕ۔ بہرحال باقی صحابی آے، تِم روٗدۍ اَکُے مطالبہٕ کران، نہ حض، اَسہِ دیٖتو اجازت، أسۍ دِمو یِمن واپس جواب۔ تُہۍ کیٛازِ کٔرِو، أسۍ کیٛازِ کرو ژھۄپہٕ؟ تُہۍ دِیِو سُہ اجازت۔ مےٚ ووٚن تۄہہِ گۄڈَے، اسلامس اندر چھُ نظم۔ فرمو رسول اللہ، یُس تۄہہِ امیر آسہِ، امیر سٕنٛز گژھِ نہٕ نافرمٲنی کرٕنۍ کِہیٖنۍ۔ یُس امیر تۄہہِ جماعتس منٛز آسہِ، امیر جماعت یُس آسہِ، تٔمۍ سٕنٛز گژھِ نہٕ کُنہِ صوٗرتس منٛز نافرمٲنی۔ اور اسلامس چھُ نظم۔ اور یتھ جماعتس نہٕ نظم آسہِ، سۄ جماعت چھَنہٕ اسلامٕچ جماعت۔ یہِ گژھِ خیال تھاوُن۔ تِکیٛازِ گۄڈٕنیتھ چھُ اسلامس نظم۔ جماعتس گژھِ نظم آسُن۔ اور یِم خارجی ٲسۍ، یِمن کیٛاہ نظم آسہِ؟ توے روٗد صحابی، یِمو نیوٗ نہٕ کٕہٕنۍ تہِ قانوٗن پننِس اتھس منٛز۔ یِمو کوٚر گۄڈٕ عرض در خدمت سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ کہ اَسہِ دِیِو اجازت۔ مگر چونکہ سیدنا عثمان ابن عفانن دیُت نہٕ اجازت رضی اللہ تعالیٰ، یِمو دیُت نہٕ اجازت جنگ کرُن۔ اور برابر آو یِتھ پٲٹھۍ سیدنا امام حسین رضی اللہ تعالیٰ عنہ اوس پٮ۪ٹھ 7 دۄہن یا 3 دۄہن آو بند کرنہٕ۔ 3 دۄہن یا 10 دۄہن آو بند کرنہٕ۔ تِتھے پٲٹھۍ آو 14 دۄہن آو بند کرنہٕ سیدنا عثمان ابن عفان رضی اللہ عنہ۔ تٔمِس عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ ییٚمۍ عثمان، تٔمۍ کوٚر تَمہِ مدیٖنٕچ ترٛیش آیہِ بنٛد۔ اتھ مدیٖنس منٛز اگر ترٛیش چھےٚ، سۄ تہِ چھِ کٕہٕنٛدیو پونٛسو سۭتۍ ملیمٕژ۔ عثمان غنی رضی اللہ عنہ۔ تِکیٛازِ ییٚمہِ ساتہٕ ہجرت آیہِ کرنہٕ در مدینہ منورہ، صحابیو کٔر ہجرت، رسول خدا صلی اللہ علیہ وسلم کٔر ہجرت مدینہ منورہ۔ امہِ پتہٕ گوٚو کینٛہہ ٹایم، صحابی آیہِ شکایت اکھ، عرضی اکھ۔ أسۍ حض آیہِ یوٚت مدینہ، سٮ۪ٹھاہ خوشی میج اَسہِ مدینہ وٲتِتھ، مگر اکھ پرابلم حض چھِ، اکھ تکلیف حض چھُ، ترٛیش چھَنہٕ بنان اَسہِ، تِکیٛازِ اکھ پیوٗر اَتہِ اوس اَمہِ ساتہٕ، اَمیُک مٲلِک اوس اکھ یہوٗدی۔ سُہ اوس نہٕ ٹھیٖک پٲٹھۍ آب دِوان کِہیٖنۍ۔ اَمہِ پتہٕ چھُ گۄڈٕنیتھ حصہٕ دار، نصف دار روزان کُس؟ سیدنا عثمان غنی رضی اللہ عنہ۔ اَمہِ پتہٕ گوٚو منٛزٕ کینٛہہ ٹایم، اَمہِ پتہٕ ہیوٚتُن بیٚیہِ سُنٛد حصہٕ تہِ، أمِس یہوٗدۍ سُنٛد حصہٕ تہِ مٔلۍ۔ اور بلا معاوضہٕ دیُت أمۍ۔ وۄنۍ نہٕ مُسلمانٕے یوت، یِم تہِ مدیٖنس منٛز بسان ٲسۍ، یِم یتھ مذہبس سۭتۍ تعلق تھاوان ٲسۍ، سارنٕے آو اجازت دِنہٕ، یُس یوٗتاہ آب یژھِ سُہ چیٚیہِ۔ کٕہٕنۍ مہٕ رُکٲیِو آب چٮ۪نَس، کٕہٕنۍ مہٕ رُکٲیِو ترٛیش چٮ۪نَس۔ مگر آز چھُ تَمے مدیٖنٕچ آب، ترٛیش یِوان تٔمۍ سٕے عثمان غنیَس پتہٕ۔ یِتھے پٲٹھۍ یِمن ایامِ معاشرن دوران آو اعلان کرنہٕ، یُتھ نسا کانٛہہ کوٗشِش کرِ، یُتھ نسا کانٛہہ کوٗشِش کرِ، یُتھ نسا کانٛہہ کھٮ۪نہٕ چیٖز واتنایہِ در خدمت سیدنا عثمان۔ کٔمِس عثمان غنی رضی اللہ عنہ؟ أمِس اوس نہٕ قرارٕے یِوان اگر کٲنٛسہِ کۄچھِ اوس۔ أمِس اوس نہٕ قرار یِوان۔ آے کۭژن کورٮ۪ن آو نکاح کرنہٕ، کٕہٕنٛدِ خزانہٕ، کٕہٕنٛدیو پونٛسو سۭتۍ۔ سیدنا عثمان غنی۔ کۭتیاہ گرٕ گٔے آباد عثمان غنی سٕنٛدِ دولت سۭتۍ۔ مگر آز چھُ تٔمۍ سٕے عثمان غنیَس مُتعلِق یِوان اعلان کرنہٕ، مدیٖنہٕ چٮ۪ن گلیَن منٛز اعلان یِوان کرنہٕ۔ گلی گلی چھِ یِم خارجی پھیران۔ یا یُتھ نہٕ کانٛہہ یہِ جُرأت کرِ، یُتھ نہٕ گژھِ عثمان غنیَس نِش، تٔمِس دی کانٛہہ چیٖز کھٮ۪نہٕ خٲطرٕ۔ بالکل آو بایکاٹ کرنہٕ، مُکمل بایکاٹ یِمن ایام، یِمن 40 ہن۔ اور اکہِ دۄہ چھُ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ وۄتھان، یِم چھِ پننِس چھتس پٮ۪ٹھ کھسان، اکھ خطبہٕ چھِ دِوان چھتس پٮ۪ٹھ کھسِتھ مدیٖنہٕ کٮ۪ن لوٗکن۔ اے مدیٖنہٕ کٮ۪و لوٗکو، جمع گٔژھِو سٲری۔ ییٚلہِ مدیٖنٕکۍ لوٗکھ گٔے جمع، امہِ پتہٕ آیہِ یِمے الفاظ، یِمے ارشادات فرماونہٕ۔ کیٛاہ؟ مدیٖنس منٛز ٲس نہٕ ترٛیش کِہیٖنۍ، مےٚ کٔر نا پننیو پونٛسو سۭتۍ، اوٚن نا، ہیوٚت نا مےٚ یہِ کیوٗر مٔلۍ۔ مےٚ کوٚر نا تُہنٛدِ ترٛیشہِ ہُنٛد بندوبست، مےٚ کوٚر نا تُہنٛدِ کھٮ۪ن چٮ۪نُک بندوبست۔ مگر صحابن چھُ جوش، جذبہٕ، امہِ آیہِ، یِم ٲسۍ صرف اجازتس، کٕہٕنٛدِس اجازتس۔ سیدنا عثمان غنی۔ وۄنۍ ییٚلہِ نہٕ اجازت سیدنا عثمان غنیَن دیُت جنگ کرنُک کینٛہہ، دِیہِ ہا تہِ کتہِ؟ تِکیازِ یِم خارجی یِم ٲسۍ، یِم ٲسۍ یژھٲنی خوٗن خرابہ کرُن مدیٖنس منٛز۔ یِم ٲسۍ مدیٖنس کانٛہہ احترام چہِ نظرِ، یِم ٲسۍ یِم وٕچھان۔ یِمن آو وننہٕ، توے آو حضرت مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ اکہِ دۄہ عرض کوٚرُن، اے سیدنا عثمان ابن عفان، اے امیر المومنین، یا تہِ اکھ سایڈ اوس تُہنٛدِس مکانس پٔتمہِ سایڈٕ، اپٲرۍ نہ چھُنہٕ محاصرٕ، اپٲرۍ چھُنہٕ گیرٕ کینٛہہ یِمن خارجین۔ تُہۍ نیٖرِو حظ، تُہۍ گٔژھِو مکہ معظمہ۔ وٕچھِو الفاظ کیٛاہ چھِ، تاریخ کیٛاہ چھِ، تاریخی واقعات کیٛاہ چھِ۔ مغیرہ ابن شعبان کیٛاہ کوٚر عرض؟ فرموس، تُہۍ گٔژھِو مکہ معظمہ، کیٛازِ یِم حظ یِم خارجی چھِ، یِم نہ حظ کرن نہٕ تۄہہِ مکس اندر شہیٖد کینٛہہ۔ یاد تھٲیزیو، نقطہٕ اکھ وَنہٕ بہٕ تۄہہِ۔ یِم نہ حظ کرن تۄہہِ مکس منٛز شہیٖد، کیٛازِ یِم حظ چھِ زانان مکہ چھُ محترم جاے۔ یِم کرن نہٕ تۄہہِ کعبس منٛز شہیٖد کینٛہہ۔ گوٚو، یِم ٲسۍ مکہ زانان محترم، مدیٖنس ٲسۍ نہٕ محترم۔ یِم گٔے خارجی۔ یِمن چھُنہٕ مدیٖنس سۭتۍ محبت، مگر عاشق ییٚلہِ مدیٖنُک ناو چھُ بوزان، یِم چھِ دِل و جان قربان کرنہٕ خٲطرٕ گژھان تیار اَتھ مدیٖنہٕ کِس ناوس پٮ۪ٹھ۔ اور واقعی چھُ مدیٖنہ تہِ زانان تَمہِ آیہِ حرم، ییٚمہِ آیہِ حرم چھُ مکہ معظمہ، تَمہِ آیہِ چھُ حرم دیُتمُت قرار مدیٖنٕچ زٔمیٖن جناب محمدی صلی اللہ علیہ وسلم۔ بلکہ اگر حرم بنوو سیدنا ابراہیم علیہ نبی علیہ الصلوۃ والسلام، مگر مدیٖنٕچ زٔمیٖن بنوو حرم جناب محمد۔ یِم خارجی، یِم ٲسۍ دَپان مکس منٛز کرہن نہٕ یِم سیدنا عثمان غنی شہیٖد، یِم کرہن نہٕ تۄہہِ شہیٖد کینٛہہ، مگر مدیٖنس منٛز ٲسۍ شہیٖد کرنہٕ خٲطرٕ تیار۔ یِہوٚے کتھ۔ ییٚمہِ ساتہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ درٛاے مدیٖنس، تِم کیٛازِ درٛاے؟ تِمو دوٚپ، یِم حظ چھِ یِم میانہِ خوٗنٕکۍ ییٖتیٛاہ پیاسا گٔمٕتۍ، یِم وٕچھن نہٕ مدیٖنہ، یِم کرن مےٚ مدیٖنسٕے منٛز ختم۔ گوٚو امام حسین تہِ اوس مدیٖنس زانان محترم۔ اور یِم وۄنۍ قاتل حسین ٲسۍ، تِم ٲسۍ نہٕ مدیٖنس محترم زانان۔ تِم ٲسۍ مدیٖنس محترم زانان۔ تِم ٲسۍ دَپان، یَتھ جایہِ پیٚیہِ، تَتھ جایہِ کَرُن امام حسین۔ تِم ٲسۍ نہٕ مدیٖنس محترم زانان۔ اور ماشاء اللہ، اہل سنت والجماعت تہِ چھِ مدیٖنس تَمہِ آیہِ محترم زانان، ییٚمہِ آیہِ سانہِ خٲطرٕ محترم چھُ کُس؟ مکہ معظمہ، کعبہ۔ تہٕ بہرحال۔ مگر چونکہ یم ارشادات سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ فرمان یِم خارجی، یِمن پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ اثر گژھان۔ تِکیٛازِ یِہِنٛدۍ دِل چھِ قساوتاً بٔنۍمٕتۍ۔ فی قلوبہم مرض فزادہم اللہ مرضا۔ کیٛاہ گژھِ نہٕ یِمن؟ کیٛازِ یِہِنٛدٮ۪ن دِلن منٛز اوس مرض۔ یِہِنٛدٮ۪ن دِلن منٛز اوس مرض۔ یِمن اوس نفاقُک مرض، یِمن اوس حسدُک مرض۔ اتھ ٲس نہٕ کمی گژھان کینٛہہ، اتھ اوس دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر گژھان۔ کیٛازِ یتھ دِلس منٛز نہٕ بٔسِتھ آسہِ محبت محمد رسول اللہ، اتھ منٛز چھُنہ مرض پتہٕ مرض۔ اتھ منٛز چھِ تِم تِم مرض وۄتھان، یِمن مرضن نہٕ علاج چھُ آسان۔ بیٛاکھ انسان اگر لاکھ کوٗشش کرِ، یہِ مرض گژھِ أمِس ژلٕنۍ، قرآن و سنت أمِس برونٛہہ کنہِ، یتھ مرضس چھُ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر گژھان، یتھ مرضس چھِ کمی گژھان۔ اور یِتھے پٲٹھۍ وعظ فرموو سیدنا عثمان ابن عفان رضی اللہ عنہ۔ پنٕنۍ شان کٔر بیان، مےٚ مُتعلق کیٛاہ فرموو رسول خدا۔ مگر یہِ بوٗزِتھ تہِ چھُ یِہِنٛدِس مرضس منٛز گژھان ہُرٮ۪ر۔ اتھ مرضس منٛز چھِنہٕ کمی گژھان۔ یِم چھِ خوٗنٕکۍ پیاسہٕ بنیمٕتۍ، یِم چھِ بٔلۍ ڈاماڈول پالسی منٛز لٔگمٕتۍ، أسۍ چھِ شیعیانِ علی۔ ورنہ چھِنہٕ علی سُنٛد جماعت تہِ یہِ۔ کیٛازِ؟ اگر یِم پننِس پانس علی سٕنٛز جماعت مانان ٲسۍ، یِمن پزِ ہے علی سٕنٛدٮ۪ن فرموداتن پٮ۪ٹھ عمل کرن۔ اللہ تعالیٰ وجہ۔ گۄڈٕ پزِ ہے یِمن أمِس خدمتس اندر گژھُن۔ تُہۍ تہِ چھِو حض یژھان عثمانِ غنی گوٚژھ نہٕ زِندٕ روزُن؟ تُہۍ تہِ چھِو حض یژھان عثمانِ غنی گژھِ نہٕ خلافتس کھسٕنۍ؟ یِمن اوس نا گۄڈٕ تہِ وٕچھُن۔ مگر نہ، امیُک چھُنہٕ کٕہٕنۍ تہِ ثبوٗت میلان۔ زٕہٕنۍ تہِ چھُنہٕ اتھ خلافتس خلاف روٗدمُت سیدنا علی، بلکہِ یِہنٛدِس کیٛاہ، یِم زٕ، اوٚتام ترٛےٚ خلیفہٕ گُزرے، اوٚتام زٕ خلیفہٕ اور ترٛیٚیِم اوس سیدنا عثمان ابن عفان۔ یِمن ترٛٮ۪شوٕنی خلیفن اوس نہٕ مُخٲلف سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم کینٛہہ، بلکہِ سپورٹس روٗدۍ برابر۔ یُس تِم حُکم ٲسۍ جٲری کران، سُہ تہِ اوس پانس پٮ۪ٹھ لاگوٗ کران سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ زٕہٕنۍ تہِ چھُنہٕ خلاف کٲنٛسہِ خلیفس بوٗلمُت یا تِہنٛدِس حُکمس خلاف کوٚرمُت سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم کینٛہہ۔ یِمن اوس بلہِ ظٲہری پننِس پانس ونان، أسۍ چھِ شیعیانِ علی، أسۍ چھِ علی سٕنٛز جماعت۔ ورنہ سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم فرموداتن پٮ۪ٹھ ٲسۍ نہٕ عمل کران۔ اکہِ دۄہ ییٚلہِ آے علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم، مگر یِمو خارجیو، یِم خارجی پننِس پانس ٲسۍ ونان، علی سٕنٛز، حضرت علی چھِ خلافتٕکۍ حقدار، عثمانِ غنی چھِ خلافتٕکۍ حقدار۔ یِم آیہِ رُکاونہٕ۔ امہِ پتہٕ چھُ سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم پنُن عمامہ شریف تُلان دیوار پیٚٹھۍ۔ وٕچھِو، پنُن عمامہ شریف چھُ والان۔ یہِ چھُ چلاوان دیوار پیٚٹھۍ۔ اتھ صحرا مارگس منٛز، یتھ دولت خانس منٛز، یتھ مکانس منٛز روزان اوس سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، امہِ کِس صحنس منٛز چلاوان پنُن عمامہ شریف۔ اعلان چھِ یِم کشن کران، بزبانِ حال چھِ یی فرماوان، اے عثمان غنی، بہٕ آیوسے ژےٚ مددٕ خٲطرٕ، مگر یِم خٲطرٕ۔ عمامہ شریف پنُن چھُ تُلان تہٕ چلاوان چھُ اندر۔ اتٮ۪ن چھُ فکر تران کہِ علی المرتضیٰ تہِ ٲسۍ برابر سپورٹس کٔمِس؟ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ حضرت مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ فرمان، مےٚ کریو عرض وۄنۍ سیدنا عثمان غنی رضی اللہ عنہ، نہ حض، اگر نہٕ وۄنۍ ژٕ مدینس منٛز، اگر نہٕ وۄنۍ ژٕ مکس منٛز گژھکھ، تیٚلہِ گژھ شامس منٛز، تتہِ چھُ امیر معاویہ، تِمن نِش گژھ، تِم کرن تۄہہِ سپورٹ، تِم رٹن تۄہہِ امنس تام۔ مگر عثمان غنی رضی اللہ تعالیٰ عنہ چھُنہٕ یہِ کتھ تہِ، یہِ تجویز تہِ مانان کِہیٖنۍ۔ کیٛازِ؟ نہ، بہٕ نیرٕ نہٕ ییٚمہِ تَمہِ محترم شہرٕ منٛز۔ بہٕ نیرٕ نہٕ تَمہِ زٔمیٖنہِ منٛز، یَتھ زٔمیٖنہِ منٛز تشریٖف فرما چھُ محمد رسول اللہ۔ اگر مےٚ مرُن تہِ آسہِ، مگر مرُن تہِ گژھِ ییٚتھۍ مدیٖنَس منٛز۔ قبر تہِ گژھِ مےٚ ییٚمے مدیٖنہٕ، اور ییٚمے مدیٖنٕچ میٚژ گژھِ مےٚ نصیٖبس آسٕنۍ۔ لہذا بہٕ نیرٕ نہٕ ییٚمہِ مدیٖنہٕ منٛز۔ مےٚ چھُنہٕ ییٚمہِ کتھِ ہُنٛد کانٛہہ خوف کہِ یِم کرن مےٚ شہیٖد، مگر ییٚلہِ شہیٖد کرن، تیٚلہِ گژھِ مےٚ ییٚتی کرُن۔ بہٕ نیرٕ نہٕ ییٚمہِ مدیٖنہٕ چہِ میٚژِ منٛز کینٛہہ، بہٕ نیرٕ نہٕ ییٚمہِ مدیٖنہٕ چہِ زٔمیٖنہِ منٛز کینٛہہ، یہِ چھُ محترم زٔمیٖن۔ بہٕ ترٛاوٕ سۄ تَمہِ مدیٖنٕچ زٔمیٖن، بہٕ ترٛاوٕ سۄ مدیٖنہٕ، سُہ مدیٖنہ، گژھٕ ہا بدل کُنہِ شہرس منٛز۔ یہِ چھُنہٕ سیدنا عثمان غنی سُنٛد ایمان مانان۔ فرماوان، ییٚلہِ دۄہ کھۄتہٕ دۄہ یِمن مصائبن منٛز زیادٕ ہُرٮ۪ر گوٚو، زیادٕ ہُرٮ۪ر گوٚو، زیادٕ ہُرٮ۪ر گوٚو۔ وۄنۍ کوٚر کینٛژھو صحابیو پانہٕ ؤنۍ مشورٕ، أسۍ تہِ چھِنہٕ ہٮ۪کان، اَسہِ تہِ چھِنہٕ یِم خارجی اندر دِوان اژنہٕ کینٛہہ، کیٛازِ اَسہِ پٮ۪ٹھ چھُ نظر۔ اَسہِ پٮ۪ٹھ، یِم چھِنہٕ اندر دِوان اژنہٕ اَسہِ کِہیٖنۍ۔ وۄنۍ سوٗزۍ کینٛژھو صحابیو پنٕنۍ اولاد۔ کٔمِس رٲچھ کرنہٕ خٲطرٕ؟ کٔمِس حفاظت؟ سیدنا عثمان غنی رضی اللہ عنہ۔ توے چھُ البدایہ والنہایہ اندر علامہ ابن کثیر علیہ رحمہ، تاریخ ابن کثیرس اندر فرماوان، سار الیہ جماعۃ من ابناء الصحابۃ من امراء آبائہم عن الحسن والحسین وعبد اللہ ابن عمر وعبد اللہ ابن زبیر وکان امیر الدار وعبد اللہ ابن عمر۔ فرماوان، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، حضرت سیدنا عمر، عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، تہٕ حضرت سیدنا امام حسن تہٕ امام حسین، سیدنا عبداللہ ابن زبیر رضی اللہ تعالیٰ، یِم ٲسۍ صحابین ہٕنٛدۍ اولاد، پنٕنۍ صحابی۔ فرمان، یِمے آے، یِم ٲسۍ اَمہِ ساتہٕ جوانٕے، جوٲنی اندر، یِمے آے خدمتس اندر کٕہٕنٛدِس؟ سیدنا عثمان غنی رضی اللہ عنہ۔ اور یِمے آے، یِمنٕے آو فرمان، تُہۍ دِیِو پہرٕ تَتہِ، یُتھ نہٕ یِم خارجی شہیٖد کرن سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم، ییٚمِس مُتعلق یِم خارجی ٲسۍ پروپیگنڈا ہٮ۪تھ گٔمٕتۍ کھڑا کہِ أسۍ چھِ پننِس پانس، تِم ٲسۍ پننِس پانس ونان، أسۍ چھِ شیعان علی۔ یِم ؤتھۍ، یِمو سوٗز سیدنا امام حسن تہٕ امام حسین رضی اللہ تعالیٰ عنہ۔ یِم روٗدۍ کتہِ؟ مےٚ کُن تھٲیِو خیال، یِم روٗدۍ امام حسین سٕنٛز، سیدنا عثمان غنی سٕنٛز خدمتس منٛز۔ حفاظت کٔر۔ اور یۄہے منظر، اور زن تہِ اوس ییٚمہِ آیہِ بیٛاکھ درس علی المرتضیٰ ہیٚچھناوان امام حسینس دیُن۔ اے امام حسین، یہِ چھُ یہِ درس اکھ اتھ یونیورسٹی اندر۔ یونیورسٹی چھِ کٕہٕنٛز؟ عثمان غنی سٕنٛز۔ اور یہِ کیٛاہ گُزران چھُ عثمان غنیَس پٮ۪ٹھ۔ اکھ وقت آو کہِ ژےٚ پٮ۪ٹھ تہِ گُزری۔ أمِس پٮ۪ٹھ آو 14 دۄہن آو بنٛد کرنہٕ۔ اور اکھ وقت آو کہِ یِمے خارجی کرن ژےٚ پٮ۪ٹھ 10 دۄہن آو بنٛد۔ زن اوس اکھ درس بزبانِ حال امام حسینس یِوان۔ اور ییٚمہِ ساتہٕ وۄنۍ شہادت، تَمہِ ساتہٕ چھُ رِوایتن اندر آمُت، برابر ٲسۍ یِمے صحابی ٲسۍ برابر تَمہِ ساتہٕ یِہنٛدِس خدمتس۔ تَمہِ ساتہٕ وُچھ نہٕ یِمو خارجیو، یِم نا پننِس پانس ونان ٲسۍ، أسۍ چھِ اہلِ بیتن سۭتۍ محبت۔ ہے، بہٕ تہِ چھُس امام حسین، یہِ چھُ دپان یِمن پننٮ۪ن، نہ، یِمن پننِس پانس ونان چھِ، أسۍ چھِ محب امام حسین سٕنٛدۍ، علی المرتضیٰ سٕنٛدۍ محب۔ بہٕ تہِ چھُس امام حسن تہٕ امام حسین، یِم چھِ منٛزٕ کھۄر بٔنِتھ، یِم چھِ منٛزٕ سِپر بٔنِتھ کٔمِس؟ عثمان غنیَس۔ یِمن آو نہ بُتھِ یہِ اَتھِ۔ ہے، عثمان، سیدنا امام حسن تہٕ حسین چھِ بُتھِ، نواسے رسول چھِ بُتھِ۔ یِمن آو دَکہٕ دِنہٕ پتھ کُن، شہیٖد آیہِ کرنہٕ سیدنا عثمان غنی۔ یِم کیٛاہ وَنان پننِس پانس، أسۍ چھِ شیعان علی؟ یِم کیٛاہ وَنان پننِس پانس، أسۍ چھِ عثمان غنی، أسۍ چھِ امام حسین سٕنٛدۍ محب؟ اور بیٚیہِ مناوان تَمہِ دۄہ عیٖد، ییٚمہِ دۄہ شہیٖد آیہِ کرنہٕ سیدنا عثمان غنی۔ گٔے نام۔ اگر محب چھِ، اگر واقعی محبت چھِ، اتن کیٛازِ روٗد نہٕ محبت؟ اتن چھُ برونٛٹھٕے تھٲومٕتۍ خدمتس اندر علی المرتضیٰ پنٕنۍ اولاد، نواسے رسول تھٲومٕتۍ۔ اور اگر نہٕ علی المرتضیٰ سپورٹس آسہِ ہا یِہنٛدِس خلافتس، عثمان غنی سٕنٛدِس خلافتس، سُہ کتہِ سوزِ ہے پنٕنۍ اولاد؟ تہٕ میانیو دوستو، یہِ اوس خارجی فرقہ، ییٚمِچ خبر برونٛٹھٕے ٲس گٔمٕژ جناب محمد عربی۔ اور اگر علی المرتضیٰ سُنٛد تُہۍ ونان چھِو، علی المرتضیٰ تہِ اوس نہٕ یژھان یہِ خلافت کِہیٖنۍ، یِم تہِ ٲسۍ اتھ مُخٲلِف۔ ہے، نبی پاک صلی اللہ علیہ وسلمو فرمو کہ شہید گژھن سیدنا عثمان ابن عفان۔ اور یہِ تہِ آسہِ زانُن رسول خدا صلی اللہ علیہ وسلم کہ شہید کُس کرِ۔ تَوَے چھُ ییٚمہِ ساتہٕ اکھ فرشتہٕ اوس آمُت آسمان کہِ طرفہٕ اکہِ دۄہ در خدمت جناب محمد عربی۔ تامَتھ درٛاو اَپٲرۍ سیدنا عثمان غنی رضی اللہ عنہ۔ أمۍ فرشتن کوٚر عرض، یا رسول اللہ، یہِ چھِ حض عثمان؟ آ فرشتہ، یہِ چھُ عثمان غنی۔ اے رب سٕنٛدۍ ٹاٹھۍ پیغمبر، أمِس حض کری چٲنی اُمت شہیٖد۔ أمِس حض کری چٲنی اُمت شہیٖد۔ یہِ اوس آسمانن اندر یہِ خبر باسان۔ یعنی چٲنی اُمت شہیٖد، تَمیُک معنی کیٛاہ گوٚو؟ تِم آسن پننِس پانس ونان، أسۍ چھِ اُمتی جناب محمد۔ مگر ییٚلہِ حض تِم شہیٖد کران، تِم حض آسن قیامتٕکۍ دۄہ خسارس اندر۔ تِم چھِ دُنیاہس اندر تہِ خسارس اندر، مگر قیامتس دۄہ آسن خسارس اندر۔ بظٲہِر گژھن تِم بجہِ بجہِ عملہٕ ہٮ۪تھ، مگر تِم آسن پریشان تَمہِ دۄہ، ییٚمہِ دۄہ قیامت برپا سپدِ، تِم آسن پریشان۔ مگر علی المرتضیٰ چھُنہٕ تتھ جماعتس اندر۔ علی المرتضیٰ چھُ، یہِ چھُ خلیفہ چہارم۔ اور یپٲرۍ چھُ سیدنا امام حسن تہٕ امام حسین رضی اللہ تعالیٰ عنہ ہُنٛد باب، تِمن ہُنٛد باب، یِم جنتٕکۍ جوان انسان۔ اور سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم چھُ مقام یہِ۔ اہل سنت والجماعتس چھُ یہِ عقیدٕ۔ اے پننِس پانس علی سٕنٛدِس جماعتس سۭتۍ منسوب کرن والیو۔ اکہِ دۄہ چھُ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِم چھِ علی المرتضیٰ سٕنٛدِ وجہ مبارکس کُن وٕچھان تہٕ یِمن آو اَسُن۔ یِمن آیہِ مسکراہٹ۔ یِمن آیہِ مسکراہٹ۔ فرمان علی المرتضیٰ کوٚر عرض در خدمت سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ عرض کوٚرُن، اے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، تۄہہِ کیٛازِ کٔروٕ مےٚ کُن وٕچھِتھ مسکراہٹ؟ خٲرٕے چھا؟ فرماوان ابو بکر صدیقن فرموو، اے علی المرتضیٰ، ییٚلہِ مےٚ ژےٚ کُن پیٚو نظر، مےٚ پیٚو اکھ ارشاد یاد۔ کیٛاہ ارشاد پیٚو؟ مےٚ پیٚو یاد کہِ اکہِ دۄہ فرموو رسول خدا صلی اللہ علیہ وسلم، جنتس گژھِ سُے، ییٚمِس ٹکٹ دِیہِ سیدنا علی کرم۔ ییٚمِس ٹکٹ دِیہِ سیدنا علی کرم اللہ تعالیٰ وجہہ الکریم۔ یہِ کٔمۍ ووٚن؟ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ مےٚ آو ژےٚ کُن وٕچھِتھ تَوَے مسکراہٹ، اَسُن آوُم تَوَے۔ مےٚ پیٚو یاد نبی صلی اللہ علیہ وسلم فرمان، اَکہِ دۄہ فرموو نبی پاک صلی اللہ علیہ وسلم کہِ یِم جنتس گژھِ سُے، ییٚمِس ٹکٹ دِیہِ کُس؟ اَتھ پٮ۪ٹھ آیہِ مسکراہٹ حضرت علی کرم اللہ تعالیٰ وجہہ، أمِس آو اَسُن۔ دوٚپنَس، وۄنۍ وَن تہٕ ژےٚ کیٛازِ آوُے اَسُن؟ اگر مےٚ یہِ ارشاد ژٕ بوزنووُکھ، مےٚ وَن وۄنۍ ژےٚ کیٛازِ آوُے اَسُن؟ دوٚپُن، مےٚ آو نہٕ اَسُن تَوَے، تِکیٛازِ مےٚ تہِ فرموو نا نبی صٲبَن یی، اے علی، جنتٕچ ٹکٹ دیٖزِ تٔمِسٕے، ییٚمِس نہٕ دِلَس منٛز وۄنۍ کیُتھ محبت چھُ یِمَن؟ مگر خارجین ہٕنٛز کٲم چھِ یہِ کوٚر ابو بکر صدیق، یِم اگر صحابی اہل بیت، اہل بیت۔ خارجین ہٕنٛز چھِ کٲم، یِمو کٔرۍ صحابی یِمن نِش، اہل بیتن نِش، اہل بیتن نِش صحابی۔ یِمو کٔر ڈِفرنس صحابن درمیان۔ مگر اہل سنت والجماعتُک عقیدٕ چھُ یِہوٚے، یِہوٚے اوس عقیدٕ، یِہوٚے روزِ انشاءاللہ، یِہوٚے عقیدٕ۔ صحابی چھِ سٲری برحق۔ اگر کٲنٛسہِ اَکہِ دۄہچی، اَکہِ گھنٹٕچی صحبت میسر سپٕز، سُہ چھُ صحابی۔ یعنی صحابی چھُ سُہ تہِ، مقام مرتبہٕ وول چھُ سُہ صحابی تہِ، یُس گُرِس پٮ۪ٹھ اوس سوار، اوٚتام اوس کٲفِر، اوٚتام اوس کٲفِر، گُرِس پٮ۪ٹھ چھُ سوار۔ گُرِس پٮ۪ٹھٕے چھُ کلمہٕ پرُن۔ گُرِس پٮ۪ٹھٕے چھُ کلمہٕ پرُن، بولنہٕ بولہِ۔ گُرِس پٮ۪ٹھٕے چھُ کلمہٕ پرُن، گُرِس پٮ۪ٹھٕے روٗزِتھ اور دیٖدار کوٚرُن۔ دیٖدار کوٚرُن نہ، کیٛازِ برونٛہہ کنہِ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ کلمہٕ پوٚرُن گُرِس پٮ۪ٹھٕے، بیٚیہِ کوٚرُن دیٖدار گُرِس پٮ۪ٹھٕے روٗزِتھ۔ وۄنۍ وَسہِ ہے بۄن، وۄنۍ ییٖہَس، وۄنۍ کَرِہَس نصیحت رسوٗلِ خۄدا صٲب۔ وۄنۍ ہیٚچھنایَس اِسلام کیٛاہ گوٚو، ہیٚچھنایَس نا؟ وۄنۍ وَنٮ۪س دیٖن کیٛاہ گوٚو؟ وۄنۍ ہیٚچھنایَس نٮ۪ماز کِتھ پٲٹھۍ چھِ پَرٕنۍ؟ وۄنۍ ہیٚچھنایَس صحابی کیٛاہ گٔے، تابعیٖن کیٛاہ گٔے، تبع تابعیٖن کیٛاہ گٔے؟ وۄنۍ ہیٚچھنایَس از خۄدا رسول سٕنٛز ذات کیٛاہ چھِ، نبی سٕنٛز ذات کیٛاہ چھِ؟ ہیٚچھنایَس نا وۄنۍ؟ فرمان یُتھُے بۄن ہیوٚتُن وَسُن، کھۄر گوٚوُس بنٛد، فرمان گُرۍ سٕنٛزِ رِکابہِ منٛز پتھر پیوٚو أتی، أتی کوٚرُن اِنتقال۔ أتی کوٚرُن اِنتقال۔ نہ چھَن نٮ۪ماز پَرِمَژ، نہ چھَن زکوٰۃ دِژمٕژ، کِہیٖنۍ چھُنہٕ وُنہِ کوٚرمُت۔ وۄنۍ کَرِ ہا، وۄنۍ کَرِ ہا۔ مگر فرمان یُتھُے أتی کوٚرُن اِنتقال، بۄنٕے اوس اِنتقال کوٚرُن۔ فرمان نبی پاک صلی اللہ علیہ وسلم کوٚر اعلان، آے میانیو صحابیو، اگر تُہۍ یژھان چھِو جنتی وٕچھُن، یِہوٚے چھُ۔ سبحان اللہ۔ یہِ چھُ صحابی۔ اکھ گھنٹہٕ تہِ اوس نہٕ گوٚمُت صحابی بنیمتِس۔ اکھ گھنٹہٕ تہِ اوس نہٕ گوٚمُت صحابی بنیمتِس۔ اگر یتھ امتس منٛز غوث الاعظم تہِ چھُ، سُہ تہِ چھُنہٕ أہٕنٛدِس مقامس برابر۔ کۭتِس کالس اوس سُہ؟ أڑِس گھنٹس تہِ اوس نہٕ صحابی، أڑِس گھنٹس تہِ روٗد نہٕ زِندٕ بظٲہِر کینٛہہ۔ مگر یہِ غوث الاعظم رضی اللہ تعالیٰ عنہ، سُہ گژھِ نہٕ أمِس صحابی سٕنٛدِس نالانس برابر، نالانس برابر۔ ییٚمۍ غوث الاعظم رضی اللہ تعالیٰ عنہن 40 ؤرین پٔر فجرٕچ نماز کتھ وضوس؟ عشی کِس وضوس پٮ۪ٹھ۔ مگر سُہ گژھِ نہٕ اتھ أمِس صحابی سٕنٛدِس مقامس برابر۔ مگر یہِ کتھ چھُ شک؟ یہِ چھُ نبی صٲبنِس دیٖدارس شک۔ چھُنہ؟ بیٚیہِ چھا کُنہِ؟ تِکیٛازِ وٕنکٮ۪ن تہِ ہیٚکہِ تیُتھ کانٛہہ ٲسِتھ یُس أمِس صحابی سٕنٛز کھۄتہٕ تہِ عمل ہیٚکہِ زیادٕ کٔرِتھ۔ کٔرٕکھ؟ أمۍ ما ٲس نہٕ عملٕے کٔرمٕژ کانٛہہ۔ مگر ییٚمہِ اُمتٕکۍ اولیاء چھِ، تِمو کٔر تیٖژاہ عمل، أمۍ صحابین چھِنہٕ تیٖژاہ عمل کٔرمٕژ۔ مگر اکھ عمل چھِ سۄ، یۄس سٲری ولی اگر سَمن تہٕ سۄ عمل گژھِ نہٕ تِمن حٲصِل۔ سُہ گوٚو، أمۍ کٔر ظٲہری طور ایمان کِس حالتس منٛز نبی صٲبُن، یہِ بنیو صحابی۔ صحابی کَمہِ سۭتۍ بنان؟ یہِ ما چھُ بنان حج کرنہٕ سۭتۍ، زکوٰۃ دِنہٕ سۭتۍ، یہِ ما چھُ بنان؟ یہِ چھُ بنان صرف ایمان کِس حالتس منٛز، ییٚمۍ بظٲہِر سیٚدِ سیوٚد کٔر نبی صٲبٕنۍ زیارت۔ اور خوابس اندر چھِ ساسہِ مرتبہِ، کرور مرتبہِ غوث پاکن کٔرمٕژ نبی صٲبٕنۍ زیارت، چھَنہٕ کٔرمٕژ؟ مگر أمِس صحابیس برابر واتان۔ اور یہِ چھُ ایمان اہل سنت والجماعت۔ اَسہِ چھُ عقیدت غوث اعظمس سۭتۍ۔ اَسہِ چھُ عقیدت اولیاء کرامس سۭتۍ۔ مگر صحابین انسان چھُ۔ تہٕ تَوے میانیو عزیزو، چھُ ٹایم ووت۔ ییٚمہِ ساتہٕ وۄنۍ یہِ وقت ووت، ییٚمہِ ساتہٕ وۄنۍ یہِ سۄ گٔر وٲژ، اَمہِ دۄہ راتس چھُ خواب وٕچھان سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ پنٕنۍ یار چھِ سۭتۍ، سیدنا ابوبکر صدیق رضی اللہ تعالیٰ عنہ تہٕ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ۔ خوابس اندر چھُ وٕچھان جناب محمد عربی صلی اللہ علیہ وسلم۔ پنٕنۍ زٕ یار چھِ سۭتۍ۔ فرماوان، عثمان غنی صٲب فرمان، اے عثمان، ژٕ چھُکھ 40 دۄہن ہُنٛد۔ اور آز چھُ نبی یژھان ژٕ گژھکھ آز کرُن یِمن 40 ؤری روزن ہُنٛد افطار اَسہِ نِش۔ آز چھُ نبی یژھان، سبحان اللہ۔ اور عثمان غنیَن تہِ لوگ، ما لوگ اتھ، أمِس چھُنہٕ، یہِ چھُنہٕ ایمان تھاوان، من رآنی فی المنام فقد رآنی لا یتمثل شیطان بی، ییٚمۍ خوابس اندر وٕچھ، ییٚمۍ خوابس اندر کٔر زیارت محمدی، یہِ ہیٚکہِ نہٕ بدل کانٛہہ چہرٕ ٲسِتھ، یہِ چھُ بس اَکُے چہرٕ۔ أمۍ تہِ لٲج تیٲری۔ أمۍ تہِ لٲج وۄنۍ، أمۍ تہِ لٲج تیٲری۔ دوٚپُن، آز چھُ مےٚ شہیٖد گژھُن۔ تِکیٛازِ آز آو مےٚ نبی پاک۔ آز ووٚن نبی صٲبن کہِ آز چھُ افطار کرُن چھُ۔ أسۍ چھِ پیاران، آز چھُ افطار چھُ اَسہِ نِش۔ فرماوان، اَمہِ ساتہٕ چھِ تِم ابنائے صحابہ، صحابن ہٕنٛدۍ اولاد، امام حسن، امام حسین، عبداللہ ابن زبیر، عبداللہ ابن عمر رضی اللہ تعالیٰ، رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم ژۄشوَے صحابی، یِم چھِ اَمہِ ساتہٕ تہِ حفاظتس، رٲچھ، ایز گارڈ، یِہنٛدِس خدمتس اندر۔ اور أتھۍ دوران آو اکھ بدبخت اکھ، یِمو تلوارِ ہُنٛد وار اکھ کوٚر سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ فرماوان، وار اوس امہِ آیہِ، امہِ ساتہٕ چھِ گرواجٮ۪ن گرس اندر، أمِس عثمان غنیَس نِش، تُہنٛز گرواجٮ۪ن، ییٚمِس ناو اوس حضرت نائلہ۔ حضرت نائلہ، أمۍ رُکوو یہِ واو، أمۍ رُکوو یہِ حملہٕ، تلوارِ ہُنٛد دب، اَمہِ سۭتۍ ژھیٚنۍ ترٛےٚ اوٚنٛگجہِ مُبارک۔ پننہِ اَتھٕ سۭتۍ رُکوو۔ مگر وار اوس اَمہِ آیہِ، سرِ مبارکس یہِ رُکٲیِتھ تہِ لوٚگ زخم اَمہِ آیہِ سرِ مبارکس کہِ خوٗنُک پھموار کھوٚت، خوٗنُک پھموار کھوٚت، ییٚمہِ سۭتۍ یِمن دندانہِ مبارکن زخم گوٚو۔ دندان مبارک گٔے شہید اور خوٗن کھوٚت۔ اَمہِ ساتہٕ ٲسۍ قرآن مجیدٕچ تلاوت کران سیدنا عثمان ابن عفان رضی اللہ عنہ۔ تِکیٛازِ یِم ٲسۍ انتظارس، کر واتہِ ہسا گٔر کہِ بہٕ گژھٕ ہا حٲضِر در خدمت محمد رسول اللہ۔ فرماو، اَمہِ ساتہٕ آیہِ قرآن مجیدٕچ اکھ آیت رنگ۔ فسيكفيكهم الله۔ اتھ قرآن مجیدس پٮ۪ٹھ پیوٚو خوٗنِ مُقدس سیدنا عثمان ابن عفان۔ کھٔسِو سٲری برونٛہہ کُن، چوٗنٛکہِ مےٚ کوٚر کنکلیوٗڈ۔ یعنی قرآن مجید بنیو گواہ سیدنا عثمان ابن عفان سٕنٛدِ شہادت۔ ییٚلہِ قیامتُک دۄہ گواہی لاگن چیٖز، ییٚمۍ یتھ جایہِ انتقال کوٚرمُت آسہِ، یُس یتھ جایہِ شہیٖد گوٚمُت آسہِ، سۄ جاے دی گواہی۔ اہن حظ، یہِ حظ گوٚو مےٚ پٮ۪ٹھ، یہِ حظ گوٚو فلٲنۍ جایہِ شہیٖد۔ اور قرآن مجید یی کَتھِ کھڑا۔ قرآن مجید بنہِ گواہ کٕہٕنٛدِ شہادت؟ سیدنا عثمان ابن عفان رضی اللہ۔ تہٕ معزز سامعین، یِہوٚے سیدنا عثمان ابن عفان رضی اللہ تعالیٰ عنہ، یِہوٚے چھُ سۄ ذات۔ یِہوٚے چھُ سۄ ذات۔ یِمو قرآن مجید جمع کوٚر۔ یِمو قرآن مجید جمع کوٚر۔ اور باضابطہ کتابی شکل آیہِ دِنہٕ۔ مصحف عثمان یتھ ونان چھِ، کتابی شکل اکھ آیہِ دِنہٕ باضابطہ۔ تہٕ معزز سامعین، یہِ اوس مختصر اکھ، کوٚر مےٚ ژھۄٹٮ۪ن الفاظنٕے اندر سیدنا امام حسین سٕنٛز شہادت بیان۔ ورنہ اگر أسۍ تاریخی اعتبار وٕچھو اور یِمو یہِ شہیٖد کوٚر، تِہنٛز خصلت وٕچھو، تِمن مُتعلق کیٛاہ اوس فرمانِ جناب محمد عربی۔ انشاءاللہ الرحمن باقین کتابن منٛز کرو کوٗشش کُنہِ ساتہٕ انشاءاللہ، اور بیٚیہِ کرو واقعی أسۍ کوٗشش انشاءاللہ کُنہِ دۄہ کرو أسۍ اتھ پٮ۪ٹھ اکھ پروگرام انشاءاللہ، یتھ منٛز أسۍ امام سیدنا عثمان ابن عفان سٕنٛز شان کرو بیان بزبانِ جناب محمد رسول اللہ، یعنی کۄس شان چھِ سیدنا امام حسینس، یس پانہٕ کٔر بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ بہرحال، اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہن عفو۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہن عفو۔ یا اللہ، کر تہٕ ییٚمہِ جماعت کٮ۪ن گۄناہن عفو۔ کر تہٕ ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، ژٕ کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، غریٖبن کر یٲری۔ یا اللہ، لاچارن کر پنٕنۍ دستگیری۔ یا اللہ، تنگ دستن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر وسعت دست عطا۔ یا اللہ، یِم یتھ جماعتس اندر بیمار، تِمن شفا۔ حاضر بیمارن شفا۔ یا اللہ، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ یا اللہ، ییٚمہِ علاقہٕ کٮ۪ن مریضن شفا۔ یا اللہ، أکۍ شخصن چھُ 1000 رۄپیہِ سوٗزمُت نیاز۔ یا اللہ، یِم چھِ بیمار، یا اللہ، ہٕنٛدٮ۪ن دادٮ۪ن کر دوا۔ یا اللہ، ہٕنٛدٮ۪ن مرضن بخش شفا۔ یا اللہ، ہٕنٛدٮ۪ن مرضن بخش شفا۔ أنٛدرِمٮ۪ن دادٮ۪ن کرُس أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُس نیٚبری شفا۔ بپاسِ جناب محمد رسول اللہ۔ بیٚیہِ دوستن سوٗز 100 رۄپیہِ، یا اللہ، ہٕنٛدِس مٲلِس ماجہِ کر مغفرت۔ یا اللہ، ہٕنٛدٮ۪ن والدینن کر مغفرت۔ یا اللہ، جنت الفردوس کر عطا۔ یا اللہ، تِہنٛدۍ درجات کر بلند۔ یا اللہ، یِم تہِ سٲنۍ اموات ارواح یِم دُنیا درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ حاضر ارواحن کر مغفرت۔ بے شک أمۍ تام دوستن بیٚیہِ نیاز سوٗزمُت مسجد پاکس۔ یا اللہ، تِہنٛدۍ حاجت کر روا۔ یا اللہ، یِمو تہِ نیاز آسہِ یِمو تام سوٗز، یِم تہِ نیاز آسہِ سوزان، یِم یتھ مسجد پاکس لول بران، یا اللہ، تِہنٛدۍ خانہٕ کر آباد۔ یا اللہ، ژٕ بر تِہنٛدٮ۪ن خانن لول۔ یا اللہ، تِم کرُکھ دُنیاہس اندر تہِ آباد، آخرت بناو سانہِ خٲطرٕ بہتر۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ وصحبہ اجمعین۔